السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بسم اللہ الرحمن الرحیم۔ یَتھ بانَس منٛز چھُ اَسہِ نیومُت دۄد۔ اَسہِ چھِ بَناوٕنۍ آز گُلاب جامَن۔ یورٕ کَنۍ نیوٗ اَسہِ یَتھ کَپَس منٛز آب، اَتھ ترٛٲے اَسہِ لیٚمبۍ چَمچہٕ زٕ۔ ییٖتِس کالَس دۄدَس یی اُبال، تیٖتِس کالَس چلاوو أسۍ یہِ ییٚمہِ چَمچہٕ سۭتۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، یَتھ کَپَس منٛز اوس اَسہِ لیٚمب ترٛوومُت۔ أسۍ کَرو اَتھ لو فٕلیمَس پٮ۪ٹھ تھاووس گیس۔ أسۍ ترٛاوو اَتھ منٛز یہِ لیٚمب آب آستہٕ آستہٕ، کھالو یَتھ بیٚیہِ اَتھ گرٛٮ۪کھ۔ اَتھ چھِ دِنۍ کھَلَن تیٖتِس کالَس، ییٖتِس کالَس یہِ دۄد پھَٹہِ۔ لیٚمب آب ترٛاوو أسۍ اَتھ بیٚیہِ۔ یہِ چھِنہٕ اَکی ساتہٕ ترٛاوُن کینٛہہ، یہِ چھِ آستہٕ آستہٕ ترٛاوُن اَتھ۔ تُہۍ ہیٚکِو وٕچھِتھ۔ یہِ گژھِ پھَٹُن آستہٕ آستہٕ۔ اَتہِ چھِ اَتھ بَنان اَصٕل گُلاب جامَن۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ چھُ اَسہِ گیس تھوٚمُت لو، دۄد تہِ پھوٚٹ ییٖتِس کالَس۔ یہِ گژھِ پھَٹُن اَمہِ کھۄتہٕ تہِ اَصٕل پٲٹھۍ۔ اَتھ ترٛاوو أسۍ لیٚمبۍ قطرٕ اَکھ بیٚیہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، پھوٚٹ اَصٕل پٲٹھۍ۔ یورٕ کَنۍ نیوٗ اَسہِ یَتھ بانَس منٛز پٕلین کپرٕ، ٹرٛانسپیرنٹ کپرٕ، یہِ ترٛاوو أسۍ اَتھٕے منٛز۔ اَتھ کَڑو أسۍ یہِ آب نٮ۪بَر۔ تُہۍ ہیٚکِو وٕچھِتھ۔ اَتھ چھِ دِنۍ اَتھٕ سۭتۍ رَگڑ رَگڑ۔ اَتھ ہٮ۪کو بانہٕ سۭتۍ تہِ دِتھ، کَولہِ سۭتۍ، تُہۍ ہیٚکِو وٕچھِتھ۔ أسۍ دِوان اَتھ بانہٕ سۭتۍ پرٛٮ۪س۔ اَتھ چھُ دیُن پرٛٮ۪س واریاہ، یہِ گژھِ سافٹ گژھُن۔ اَتھ منٛز یِن نہٕ أتی کرٛیکٕس کینٛہہ۔ اَتھ ترٛاوو أسۍ ٲٹۍ چمچہٕ اَکھ تہِ سۭتۍ۔ اَتھ دِمو أسۍ بیٚیہِ پرٛٮ۪س اَمی کَولہِ سۭتۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، بَناوو أسۍ اَتھ یہِ ڈو۔ وۄنۍ چھِ اَتھ بَناوٕنۍ لۄکٕٹۍ لۄکٕٹۍ پیر، پیرَن ہٕنٛدۍ پٲٹھۍ۔ یَتھ منٛز ترٛوو اَسہِ کھنٛڈ بَوَل اَکھ۔ اَتھ منٛز چھِ ترٛاوٕنۍ اَمی بَولہٕ سۭتۍ آبَس زٕ بَوَل۔ یورٕ کَنۍ نیوٗ اَسہِ یَتھ بانَس منٛز اَکھ رَژھا لیٚمب، یہِ ترٛاوو أسۍ اَتھ منٛز ایڈ کٔرِتھ۔ بیٚیہِ ترٛاووس یہِ دالچیٖن ٲلہٕ تہِ، زالو أسۍ یورٕ کَنۍ گیس۔ گیسَس پٮ۪ٹھ تھاوو أسۍ یہِ بانہٕ، اَتھ یی اُبال۔ یِم ترٛاوو أسۍ یِم گُلاب جامُن اَتھ منٛز۔ تُہۍ ہیٚکِو وٕچھِتھ، بسم اللہ الرحمن الرحیم۔ تھاوُن أسۍ یہِ کَوَر کٔرِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ، 10 مِنَٹ گٔے، یِم کِتھۍ گٔے۔ یِمَن تھاوو أسۍ بیٚیہِ 10 مِنَٹ تام بیٚیہِ کَوَر کٔرِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم گٔے ریڈی۔ یِم کَرَکھ أسۍ نہٕ بانَس منٛز سٔرو۔ تُہۍ ہیٚکِو وٕچھِتھ، گُلاب جامُن چھِ ریڈی۔ اگر تۄہہِ سٲنۍ گُلاب جامُن پَسنٛد آسنو آمٕتۍ، چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک، شِیر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ أتھی سۭتۍ کَرو أسۍ أزیُک ویٖڈیو اینڈ۔ اللہ حافظ۔ Like, share, subscribe. بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ Like, subscribe. Like, share, subscribe. بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔